ہزار بار بشویم دہن ز مشک و گلاب۔ ساسہِ پھِرِ اگر بہٕ پنُن ٲس چھلہٕ گۄلابہٕ سۭتۍ، مُشکہٕ سۭتۍ، عطر متھس تہٕ پرفیوم، ییٚمہِ سۭتۍ سٮ۪ٹھاہ صاف گژھِ ٲس، پتہٕ لاگہٕ بہٕ اللہ تعالیٰ سٕنٛز تعریٖف کرٕنۍ، پتہٕ لاگہٕ بہٕ نبی کریم صلی اللہ علیہ وسلم سٕنٛز تعریٖف کرٕنۍ۔ ہنوز نام تو گفتن کمال بے ادبی است۔ تمہِ پتہٕ تہِ چھُ باسان بہٕ چھُس اللہ تعالیٰ سٕنٛز ذاتس منٛز پننہِ زبٲنۍ سۭتۍ تعریٖف کران کران بے ادبی کران۔ یعنی بہٕ ہٮ۪کہٕ نہٕ توتہِ اللہ تعالیٰ سٕنٛز تعریٖف بیان کٔرِتھ، بہٕ ہٮ۪کہٕ نہٕ توتہِ نعت بیان کٔرِتھ حضرت محمد رسول اللہ، سۄ زبان چھیی نہٕ میٲنۍ۔ وۄنۍ یہِ چھُ اللہ تعالیٰ سُنٛد فضل، رۄب چھُ دِوان اَسہِ توفیٖق یاد کرنُک۔ رۄبن چھُ اَسہِ ہدایت دیُتمُت، أسۍ چھِ اللہ تعالیٰ یاد کران۔